یُس ہتھیار دُشمن سون بھروسہٕ پھُٹراونہٕ باپتھ استعمال چھُ کران، سُہ گوٚو تکلیف۔ تکلیف چھُ تیُتھ اکھ ہتھیار یُس شیطان اَسہِ خلاف استعمال کران چھُ۔ تس چھُ تمہِ ساتہٕ موقعہٕ میلان، ییٚمہِ ساتہٕ أسۍ پننہِ پانُک خیال چھِنہٕ تھاوان، تِکیازِ تمہِ ساتہٕ چھُ تس سٮ۪ٹھاہ آسان گژھان اَسہِ پٮ۪ٹھ حملہٕ کرنُک۔ یِتھ پٲٹھۍ حملہٕ کٔرِتھ چھُ سُہ اَسہِ بیوٚن بیوٚن بٮ۪مارٮ۪ن منٛز آوراوان۔ صحتُک یوت تکلیف چھُنہٕ شیطان اَسہِ دِوان، بلکہِ سُہ چھُ سٲنِس منس پٮ۪ٹھ تہِ حملہٕ کران، تہٕ یوٚدوَے اتھ منٛز تہِ کامیاب گژھِ نہٕ، تہٕ تیٚلہِ چھُ سٲنِس جایدادس پٮ۪ٹھ سُہ حملہٕ کران۔ تہٕ اتھ پٮ۪ٹھ حملہٕ کرنُک چھُ تس پسند۔ یِتھ پٲٹھۍ چھُ سُہ اَسہِ کُنہِ تہِ رنگہٕ تکلیف واتناونٕچ کوٗشش کران۔ آز ووٚن مےٚ پننہِ ویسہِ زِ آز کرِ نہٕ تۄہہِ میٲنۍ یہِ کتھ باتھ خۄش، تِکیازِ آز چھَس بہٕ تکلیفن مُتعلق کتھ کرن واجیٚنۍ۔ اما پوٚز، یِژھ کتھ پزِ نہٕ تۄہہِ بوزٕنۍ، یُتھ زن تُہۍ سمجھِو زِ تکلیف کیٛاہ چھُ آسان۔ تُہُنٛد گژھِ یہِ تہِ سمجھُن زِ تُہنٛزِ زندگی منٛز کیٛاہ چھُ امیُک مقام آسان، تہٕ یِتھ کٔنۍ تکلیفو سۭتۍ کیُتھ ردِ عمل روزِ تۄہہِ۔ اگر یِتھ پٲٹھۍ تُہۍ یہِ زٲنِو زِ تُہۍ کِتھ یِم تکلیف برداشت کران، تُہۍ سمجھِو زِ تُہۍ کِتھ کٔنۍ بنٲیِو پنٕنۍ زندگی بہتر۔ آمیٖن۔ اَوٕ کِنۍ چھُ شیطان آسان ژۄے کران ہمیشہِ اَسہِ تکلیف واتناونہٕ باپتھ۔ تہٕ سۭتی تکلیفو دٔسۍ سُہ چھُ یژھان سون بھروسہٕ پھُٹراوُن، یُس زن أسۍ ہمت ہارو۔ خۄداے تہِ چھُنہٕ اَسہِ یِتھٮ۪ن حالاتن منٛز کینٛژس کالس اَسہِ اتھٕ روٚٹ کران، کیازِ کہِ سُہ چھُ ونان کہِ اما پوٚز، سُہ چھُ دراصل یژھان أسۍ گژھو کینٛہہ ہیٚچھِنۍ۔ اَسہِ پَزِ خۄدایَس پٮ۪ٹھ ہمیشہِ بھروسہٕ کَرُن، تہٕ بایبلَس منٛز چھُ درج پیٖٹر 4:12 زِ خۄداے چھُ اَسہِ آزماوان سٲنِس بھروسَس، سٲنِس سونٛچَس۔ سُہ چھُ اَسہِ تِمَن حالاتَن منٛز ٲراوان، یِمَن نہٕ اَسہِ پَسنٛد چھِ آسان تہٕ مُشکِل چھُ آسان یِمَن منٛز وَلنہٕ یُن۔ کیٛاہ چھِو حظ وَنان؟ شاید ما سَپدِ سٮ۪ٹھاہ سٮ۪ٹھاہ لُکَن یِتھ پٲٹھۍ فٲیدٕ۔ مےٚ چھُ باسان، آمیٖن۔ تُہۍ تہِ چھِو تِمَن لُکَن منٛز شٲمِل، یِم زَن تکلیٖفَن منٛز چھِ۔ یہِ تکلیٖف چھُ تِمَن پرکھاونہٕ خٲطرٕ یہِ دِوان۔ تُہۍ مہٕ گٔژھِو یہِ بوٗزِتھ حٲران زِ یہِ چھُ تُہنٛدِ خٲطرٕ سُہ یُتھ کانٛہہ عجوٗبہٕ۔ تِم چھِ وَنان زِ اگر تۄہہِ تکلیٖف چھُو، تۄہہِ مہٕ سوٗنٛچِو زِ کیٛاہ گژھِ اَتھ۔ یہِ چھُ سپدُن یُس زَن تُہُنٛد گۄن یِن پرکھاونہٕ۔ سٮ۪ٹھاہ لوٗکھ چھِ یِم آزمٲیشو منٛز چھِ گُزران پننہِ زندگی منٛز آز کل۔ ؤنِو، پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ۔ خۄدایَس مُتعلق چھِ اکھ کتھ یہِ، تس سٕنٛدِس سکوٗلس منٛز چھُنہٕ کانٛہہ ناکامیاب۔ تُہۍ چھِو گرِ گرِ آزمٲیشو منٛز گُزرُن پٮ۪وان توٚتام، یوٚتام نہٕ تُہۍ کامیاب گٔژھِو، تہٕ کامیٲبی پتہٕ چھِ تُہۍ آزمٲیش سپدان، سپدان، سپدان سٮ۪ٹھاہ، یوٚتام نہٕ تُہۍ گٔژھِو پاے پُرُت۔ تکلیٖف چھُ پٮ۪وان تُلُن۔ بہٕ چھَس یہِ زانان، بہٕ چھَس یہِ تہِ زانان زِ تُہۍ بوٗزِو وۄنۍ میٛٲنۍ کَتھ۔ تکلیٖف چھُ تَمہِ ساتہٕ سپدان، ییٚلہِ أسۍ کانٛہہ چیٖز منٛگن بجایہِ اَمہِ نِش دوٗر چھِ گژھان۔ واریاہ تکلیٖف چھِ دُنیاہَس منٛز سپدان۔ دُنیاہَس منٛز چھِ واریاہَن قٕسمَن ہٕنٛدۍ تکلیٖف۔ اَکھ گوٚو نفسیاتی تکلیٖف، پٔزۍ پٲٹھۍ۔ بیٛاکھ گوٚو جذبٲتی تکلیٖف۔ یہِ تکلیٖف چھُ جذبٲتی تکلیٖف چھُ تیٚلہِ سپدان، ییٚلہِ تۄہہِ کانٛہہ چھُو ٹھیس واتناوان۔ یہِ چھُ تیٚلہِ سپدان، ییٚلہِ کٲنٛسہِ ہٕنٛدٮ۪ن جذباتن سۭتۍ گِنٛدنہٕ یی، تِمن ٹھیس واتناونہٕ یی۔ یِتھ پٲٹھۍ چھُ بیٚیہِ سُنٛد دِل تہِ تنٛگ یِوان کرُن۔ تُہۍ چھِو تَمہِ ساتہٕ پنُن پان سٮ۪ٹھاہ غٲر محفوٗظ باسان، ییٚلہِ زن تُہۍ کانٛہہ جذبٲتی طور تکلیٖف واتناوان چھِو، بٮ۪مٲرۍ گژھان۔ سۭتۍ چھُ جسمٲنی تکلیٖف سپدان، ییٚمہِ ساتہٕ جایدادس نۄقصان واتان چھُ، یا لوٗکھ کرن تُہُنٛد عٲبت غٲبت یا ونن تۄہہِ مُتعلق غلط۔ تَمہِ ساتہٕ تہِ چھُ تۄہہِ تکلیٖف واتان، ییٚلہِ تۄہہِ سۭتۍ کینٛہہ غلط آسہِ سپدان۔ تۄہہِ پزِ صحیح مسیحن ہٕنٛدۍ پٲٹھۍ خۄداے سٕنٛدِ انصافُک انتظار کرُن۔ ییٚلہِ تۄہہِ یہِ بھروسہٕ چھُو سپدان زِ تُہۍ ہیٚکِو کُنہِ چیٖزٕ خٲطرٕ کینٛہہ کٔرِتھ تہٕ سورُے چھُ سٮ۪ٹھاہ مُشکِل باسان، تَمہِ پتہٕ تہِ چھُ خۄداے یہِ ونان، میون انتظار کٔرِو۔ مگر تکلیٖف گۄڈٕ گوٚو تکلیٖف تُلُن، تکلیٖف سپدِ نہٕ دیُن تہٕ تکلیٖف برداشت کرُن۔ ییٚلہِ أسۍ تکلیٖف برداشت چھِ کران، اَسہِ چھُ خۄداے سُنٛد ساتھ تہِ میلان۔ مثال پٲٹھۍ، کورنتھیو 6:7 غلطی مُتعلق ونان چرچہِ کٮ۪ن ممبرن، تِمو ووٚن، بہتر گوٚو کہِ برداشت مہٕ کٔرِو کانٛہہ ناانصٲفی۔ یا یہِ کرنہٕ بجایہِ وٕچھو سٲنِس سماجس منٛز پرٛٮ۪تھ ساتہٕ کینٛہہ تہِ سپدان یہِ زن ناانصٲفی آسہِ۔ اگر أسۍ کٲنٛسہِ ہٕنٛدِس برٛانٛدس پٮ۪ٹھ کھۄر کِس نٮ۪ٹھس چھُ لگان یا زخمی گژھان چھُ، أسۍ چھِ فوراً مُقدم کرنہٕ خٲطرٕ تیار گژھان۔ پزر گوٚو یہِ زِ سُہ تکلیٖف یُس سٲرسٕے دُنیاہَس منٛز چھُ، مٲلی وجوہاتو کِنۍ چھُ، یِم سٲری مُقدِم تہِ چھِ تَمی ساتہٕ گژھان، ییٚمہِ ساتہٕ أسۍ مٲلی مُقدِم چھِ کران۔ یِم سٲری مُقدِم تہِ چھِ بڑٕ سٮ۪ٹھاہ، سٮ۪ٹھاہ درٛوٚگۍ گٔمٕتۍ آز کل، اَوَے چھِ تِم مٲلی مُقدِم کران۔ کران چھِ تِم۔ یہِ چھُ سونٛچن لایق کتھ زِ یوٚدوَے أسۍ مسلن کُن آسہِ ہے زوٚن دیُتمُت تہٕ واریاہ مسلہٕ وۄتلہٕ ہن نہٕ۔ ؤلِو وۄنۍ بوزو بایبلہِ منٛز کینٛہہ۔ سٲنۍ أکۍ دوستن نیوٗ پنُن کارٕبار اَکہِ جایہِ پٮ۪ٹھ بیٚیہِ جایہِ۔ اَمہِ دُکانٕکۍ مٲلِک اوس سُہ دُکان اَتھ شرطس پٮ۪ٹھ کِرایَس پٮ۪ٹھ دیُتمُت زِ تَتھ دُکانَس پٮ۪ٹھ یِیہِ نہٕ سُہ کارٕبار کرنہٕ، یُس کارٕبار سٲنۍ أمۍ دوستن اوس شروٗع کوٚرمُت۔ مگر یُتھ تٔمۍ یہِ دُکان ترٛوو، أکۍ مسیحن، یُس یِہوٚے کارٕبار اوس کران، روٚٹُن سُہ دُکان کِرایَس پٮ۪ٹھ۔ سُہ اوس یہِ کَتھ تہِ زانان زِ کانٹریکٹ مُطٲبِق ہیٚکہِ نہٕ دُکان کِرایَس پٮ۪ٹھ دِتھ یِن۔ أسۍ پرٛژھو گۄڈٕ یِہوٚے سوال زِ سُہ ہیٚکہِ نا یہِ کٔرِتھ؟ یا سُہ ہیٚکہِ نا تِمن پٮ۪ٹھ مُقدم کٔرِتھ تہٕ تِمن ہرجان ہٮ۪تھ؟ میٲنۍ خاندارن ووٚن، سُہ کرِ نہٕ تِمن پٮ۪ٹھ زانٛہہ تہِ مُقدمہٕ۔ سُہ نہ تمہِ طریٖقُک مسیحی چھُنہٕ سُہ۔ ٹھیٖک، سُہ چھُ۔ بہٕ چھَس نہٕ یہِ وَنان۔ بہٕ چھَس نہٕ یہِ وَنان زانٛہہ تہِ گژھِ نہٕ مُقدم کَرُن۔ میٛانہِ کِنۍ کۭژاہ لَٹہِ چھُ اَسہِ سٮ۪ٹھاہ زیادٕ لاپروٲہی کِنۍ تکلیٖف واتان تہٕ کانٛہہ کاروٲیی چھِ پٮ۪وان ضروٗری کَرٕنۍ، یُتھ زَن لوٗکھ یُتھ کانٛہہ قدم تُلَن نہٕ دُبارٕ، یُس تِمو گۄڈٕ چھُ آسان تُلمُت۔ مگر شاید ما چھُ وۄنۍ تۄہہِ یہِ زِ، تہٕ اگر نہٕ وۄنۍ اَتھ پٮ۪ٹھ روک لگاوو، تیٚلہِ بڑِ درٛۄجر دۄہ کھۄتہٕ دۄہ۔ دراصل اوس پول ونان، بہتر روزِ یوٚدوَے تُہۍ ناانصاف برداشت کٔرِو تہٕ مےٚ پٮ۪ٹھ بھروسہٕ کٔرِتھ، نہ کہِ یِم کھُرِ ناو ہٮ۪تھ گٔژھِو ہنٛگہٕ منٛگہٕ تناوُک شکار۔ تُہۍ پنُن پان أنِو تتھ منٛز ولناونہٕ۔ تہٕ امِچ یۄس تہِ اہم کتھ چھِ، سۄ گٔے یہِ زِ برداشت کرُن، یُس تُہۍ کران چھِو نہٕ، ہمیشہٕ کٔرِو برداشت۔ اگر بہٕ کُنہِ دُکانس پٮ۪ٹھ کھسہٕ تہٕ مےٚ آسن تھزِ ہیٖلہِ ہٕنٛدۍ کھۄربان لٲگمٕتۍ تہٕ مےٚ پھیرِ کھۄر تہٕ پھُٹہِ أڈِج، تہِ چھا رکھ تٔمِس دُکانس یا دُکان وٲلِس یا تٔمِس کٲم کرن وٲلِس؟ آمیٖن۔ مےٚ اوس یُتھ کھۄربان استعمال کوٚرمُت، اَوٕ کِنۍ ییٚلہِ تۄہہِ یہِ باسہِ زِ تۄہہِ سپُد حٲدثہٕ یا دَب لگہِ، تُہۍ پرٛٲرِو خۄداے سٕنٛدِس اِنصافس۔ بجایہِ یہِ زِ أسۍ کرو تہِ کرنٕچ کوٗشِش زِ اکھ بیٛاکھ چھُ کران آمُت، تہٕ آز کل چھُ یِہوٚے رٮ۪واج۔ آمیٖن۔ بہٕ چھَسن اکھ پادر زانان، أمۍ سٕنٛدِس نیٚچوِس ٲس ییٚتٮ۪ن بۄنہٕ کنہِ کرنٹ لٔجمٕژ۔ سُہ اوس وۄنۍ أکِس نٔوِس چرچس منٛز آمُت تہٕ تار بِچھاونٕکۍ أکۍ ٹھیکہٕ دارن ٲس تس نِش کینٛہہ کٲم دِژمٕژ، یۄس کٲم تٔمِس پزِ ہے نہٕ کرٕنۍ۔ کینٛژن جاین پٮ۪ٹھ کٔر تٔمۍ احتیاط بدلہٕ لاپروٲہی سان کٲم تہٕ تہِ اوس وجہ تمہِ حادثُک۔ سون گۄڈٕنیُک ردِ عمل چھُ آسان زِ أسۍ کرو أمِس مُقدِمہٕ، أسۍ کرو یہِ، أسۍ کرو تہِ۔ أسۍ ہٮ۪مو ضروٗر بدلہٕ، مگر خۄداے نِپٹہِ تِمن سۭتۍ۔ یہِ مہٕ کٔرِو، یہِ مہٕ کٔرِو۔ تُہۍ ترٛٲیِو سورُے مےٚ پٮ۪ٹھ، یہِ ٲس مُشکِل کٲم۔ میٛٲنۍ کتھ بوٗزِو غورٕ سان، تَمہِ ساتہٕ چھُ سٮ۪ٹھاہ مُشکِل سپدان، ییٚلہِ أسۍ یہِ سونٛچو زِ بدلہٕ ہٮ۪نہٕ خٲطرٕ ہٮ۪کو أسۍ کینٛہہ تہِ کٔرِتھ، تٔمِس بدلہٕ ہٮ۪نہٕ خٲطرٕ۔ تہٕ یوٗتاہ تہِ بہٕ ہاوان چھَس، بہٕ چھَس اَصٕل پرٛچار کران۔ سٮ۪ٹھاہ مُشکِل چھُ تَمہِ ساتہٕ بُتھِ یِوان، ییٚلہِ أسۍ سونٛچان چھِ زِ بدلہٕ ہٮ۪نہٕ خٲطرٕ ہٮ۪کو أسۍ کینٛہہ تہِ کٔرِتھ۔ تۄہہِ چھُو یہِ فٲصلہٕ کرُن، اگر بہٕ عیٖسیٰ سٕنٛزِ نظرِ کِنۍ وٕچھو زِ یِم کیٛاہ سنا چھُ مُمکِن۔ تہٕ أسۍ ترٛاوو سورُے خۄدایَس پٮ۪ٹھ تہٕ کرو تٔمِس پٮ۪ٹھ بھروسہٕ۔ تہٕ بہٕ چھَس نہٕ تۄہہِ وَنان ہمیشہِ چھُ مُقدِم کرُن غلط آسان، بلکہِ بہٕ چھَس یہِ وَنان زِ کۭتیٛاہ موقعہٕ چھِ تِتھۍ آسان، ییٚلہِ أسۍ پننہِ مسلٕکۍ فٲصلہٕ خۄدایَس پٮ۪ٹھ گژھن ترٛاوٕنۍ، کیٛازِکہِ سُہ چھُ سٮ۪ٹھاہ قٲبِل سانہِ کھۄتہٕ۔ گۄڈٕنِچ کَتھ چھِ، ییٚلہِ تُہۍ مُقدِم چھِو کران، تۄہہِ چھُو ؤری واد لگان تہٕ تُہۍ چھِو سٮ۪ٹھاہ پریشان گژھان تَمہِ سۭتۍ۔ آمیٖن۔ وۄنۍ وٕچھِو، وۄنۍ وٕچھِو تُہۍ۔ پالن چھُ الگ الگ طریٖقو تِمن تکلیٖفن ہٕنٛز کتھ کٔرمٕژ، یِم تٔمۍ برداشت چھُ کوٚرمُت۔ کورنتھیس 4:8، اگر تُہۍ خۄدایس سٕنٛدِ خٲطرٕ کینٛہہ کرُن چھِو یژھان تہٕ تُہۍ چھِو تیٚلہِ تکلیٖف تہِ برداشت کرُن۔ کورنتھیو 4:8۔ أسۍ چھِ پرٛٮ۪تھ طرفہٕ دباو محسوٗس کران، پرٛٮ۪تھ طریٖقہٕ ستاونہٕ یِوان تہٕ پریشان یِوان کرنہٕ، مگر کُنہِ مُصیٖبتہٕ منٛزٕ چھِنہٕ أسۍ ہٮ۪نہٕ یِوان۔ أسۍ چھِ شرمندگی برداشت کران۔ بہٕ بوزناو تۄہہِ شرمندگی مُتعلق اکھ کتھ۔ اَسہِ چھُنہٕ بعضے کِہیٖنۍ تگان سونٛچُن، اما پوٚز مویوٗس چھِنہٕ گژھان، ییٚلہِ ستاونہٕ چھِ یِوان۔ پریشان چھِ یِوان کرنہٕ، مگر أسۍ چھِنہٕ پھرٛٲوِتھ یِوان، نہ چھِ پتھر پٮ۪وان، مگر ختم چھِنہٕ گژھان أسۍ ہمیشہٕ۔ پٔزۍ پٲٹھۍ چھِنہٕ ختم گژھان۔ پالن تہِ ٲسۍ سٮ۪ٹھاہ مُصیٖبت وٕچھمٕتۍ۔ اتھ منٛز چھُنہٕ کانٛہہ شک، آز چھَس بہٕ تۄہہِ برونٛہہ کنہِ یتھ سٹیجس پٮ۪ٹھ تہٕ سٲرسٕے دُنیاہس منٛز چھےٚ سٲر کٔرِتھ یِوان، پرٛٮ۪تھ طرفہٕ چھِ تعریٖف سپدان تہٕ حوصلہٕ افزٲیی تہِ سپدان۔ مےٚ چھُ یاد، ییٚلہِ خدمت خلق کرنس منٛز اوس میون ناو تہِ ہیوٚتمُت، لوٗکو پرٛژھ مےٚ، "ژٕ کتہِ ٲسٕکھ؟ گۄڈٕ مےٚ وٕچھمَکھ نہٕ ژٕ زانٛہہ تہِ۔" کُنہِ تہِ جایہِ ٲسٕس، یوٚت نہٕ تُہۍ ٲسِو یژھان آسُن۔ خۄدایَس سۭتۍ سکوٗن تِم ؤری، یِم زَن میٛانہِ خٲطرٕ سٮ۪ٹھاہ مُشکِل ٲسۍ۔ تُہۍ چھِو بھروسہٕ سپدان زِ تُہۍ چھِو بُلاوان تہٕ وَنان، تُہٕنٛزِ زِندگی منٛز گژھِ تیُتھ کینٛہہ آسُن، یُس نہٕ مُمکِن اوس سپُدمُت۔ تۄہہِ چھِو خۄدایَس پنٛنہِ کامیٲبی تہٕ کرشمہٕ خٲطرٕ بھروسہٕ کران۔ ییٚلہِ زَن بقایَن چھِ تِم میٖلمٕتۍ، مگر تۄہہِ چھِو نہٕ وُنہِ دٔستیاب سپٕدمٕتۍ۔ یِمَن ؤرِیَن پرٛارُن مُشکِل چھُ، سٮ۪ٹھاہ مُشکِل سپدان۔ مگر میٛٲنۍ کَتھ تھٲیِو یاد، اگر تُہۍ ہٮ۪مت تھٲیِو، تیٚلہِ ہیٚکِو نہٕ برٛونٛہہ کُن پٔکِتھ۔ اگر تُہۍ روٗزِو برٛونٛہہ کُن پَکان تہٕ رُکاوَٹ ہٹاوان، تیٚلہِ گٔژھِو تُہۍ کامیاب۔ ییٚمہِ ساتہٕ تُہۍ تکلیف برداشت کران چھِو، تَمہِ ساتہٕ چھُ کیٛاہ سپدان؟ یوٚدوَے تُہۍ پرٛٮ۪تھ ساتہٕ تکلیف برداشت کرنہٕ وِزِ ہٮ۪مت چھِو ہاران، تیٚلہِ چھِ تُہۍ زیادٕ زیادٕ قوت حٲصِل ہٮ۪کان کٔرِتھ۔ نتیٖجہٕ چھُ یہِ نیران زِ ییٚلہِ تُہۍ برٛونٛہہ کُن زانٛہہ کالہِ تۄہہِ کانٛہہ تکلیف چھُ سپدان، تہٕ تُہۍ چھِو تیٚلہِ تیوٗتاہ زیادٕ پریشان گژھان، یوٗتاہ زن تُہۍ گۄڈٕ ٲسِو نہٕ سپدان۔ تہٕ پتہٕ چھِو تُہۍ یہِ نوبت واتان زِ تُہۍ چھِو آسان تیوٗت تجرُبہٕ سپُدمُت تہٕ برداشت کرنُک زِ تُہۍ ہیٚکِو شیطانس یہِ ؤنِتھ، "گژھ ژٕ تھکراو پنُن پان، وۄنۍ ہٮ۪ککھ نہٕ ژٕ مےٚ پوٗرِتھ، کیازکہِ وۄنۍ چھُنہٕ مےٚ چانہِ امہِ حرکت سۭتۍ کانٛہہ اثر پٮ۪وان، کیازکہِ وۄنۍ چھُنہٕ مےٚ چانہِ امہِ حرکت سۭتۍ کانٛہہ اثر پٮ۪وان۔" آمیٖن۔ آز کینٛہہ ؤری پتہٕ اوس میٖڈیا والیو مےٚ مُتعلق سٮ۪ٹھاہ ہنگامہٕ شروٗع کوٚرمُت۔ میانہِ خیال اوس 13 ورقن پٮ۪ٹھ مےٚ مُتعلق چھوپمُت۔ تتھ پٮ۪ٹھ اوس اکھ بوٚڑ فوٹو چھپومُت، یُس زن سٮ۪ٹھاہ بیہوٗدٕ اوس، تہٕ مےٚ مُتعلق اوسُکھ سٮ۪ٹھاہ غلط لیوٗکھمُت، سٮ۪ٹھاہ۔ تہٕ میون مطلب چھُ، تِژھٕ کتھٕ آسکھ لیچھمٕژ، یِہُنٛد مطلب حقیٖقتس منٛز بالکل وُلٹہٕ آسہٕ۔ تصویٖرن منٛز اوس اکھ تصویٖر، یتھ منٛز نیازُک اکھ بالٹیٖن تہِ اوسُکھ ہوومُت، یتھ منٛز کُس تام تصویٖر یِتھ پٲٹھۍ اوسُکھ ہوومُت، یِتھ پٲٹھۍ لوٗکھ۔ تِم آسہٕ سارے فِلمہٕ عجیٖب عجیٖب ہاومٕژ۔ تِمو اوس اَسہِ ووٚنمُت زِ أسۍ چھِ یژھان سانہِ مِشنٔری ہٕنٛز جان تہٕ زبر کتھ لوٗکن آگاہ کرٕنۍ۔ تہٕ تتھ منٛز ٲس میٲنۍ اکھ فوٹو یِتھ کٔنۍ، تِمو ووٚن نہٕ تہِ اَسہِ کہِ تُہۍ تِم کیٛاہ کرن۔ تِمو ووٚن اَسہِ، أسۍ چھِ یژھان تُہنٛدِ مِشنٔری مُتعلق جان جان کتھٕ وننہِ، سٮ۪ٹھاہ کتھٕ وننہِ جان جان۔ اَسہِ کوٚر تِمن پٮ۪ٹھ بھروسہٕ تہٕ یہِ اوس نہٕ اکھ جان قدم۔ مگر پزر چھُ یہِ زِ اَکہِ دۄہ گٔیَس بہٕ سٹار بکس اکھ کافی کپ چیٚنہِ تہٕ اَتہِ وُچھ مےٚ پنُن فوٹو۔ اُف۔ بہٕ گٔیَس سٮ۪ٹھاہ شرمندٕ وٕچھِتھ سُہ فوٹو۔ وٕچھِتھ سپُد مےٚ سٮ۪ٹھاہ تکلیٖف۔ تَمہِ ساتہٕ ٲسٕس بہٕ یہِ وَنُن یژھان پانَس تہٕ خۄدایَس پننہِ احسان خٲطرٕ زِ یہِ چھِ سراسر نااِنصٲفی خۄدایا، تہٕ بہٕ چھَس نہٕ اَتھ اتفاق کران۔ لوٗکھ چھِ یِتھ کٔنۍ موقعن زاگہِ آسان، یُتھ زَن تِمن بدنٲمی خٲطرٕ موقعہٕ میلہِ۔ تِم چھِنہٕ گۄڈٕ پوٗرٕ پٲٹھۍ سام ہٮ۪وان، بلکہِ أکِس بیٚیہِ سٕنٛزِ کتھِ کُن چھِ کَن دِوان۔ تُہۍ چھِو لوٗکن ہُنٛد رویہِ زانان۔ مےٚ اوس یہِ حال، میون وننُک مطلب چھُ، کینٛژن دۄہن ٲسٕس بہٕ نار چھکان۔ شہر کِس أکِس پتہٕ کھورِ علاقس منٛز چھُ سون چرچ تہٕ أسۍ چھِ لوٗکن تتہِ سہارٕ دِوان۔ تتہِ چھِ کینٛہہ بازٕرِ زنانہٕ، یِم زنانہٕ أسۍ تتھ پروگرامس منٛز شٲمِل آسہٕ کرِمٕژ، یِژھن زنانن چھُ دُبارٕ بحال کرنٕچ کوٗشش أسۍ کران۔ تِمو ووٚن مےٚ بیٚنہِ، اسہِ چھُ وُنہِ تہِ بازٕرۍ خیال، ژٕ چھکھ یژھان أسۍ گژھو مشورٕ دِنہِ تِمن؟ بہٕ چھسو پزر ونان، تِم آسہٕ سنجیدٕ وٕنکیٚنس ونان گٔژھِو۔ مگر مےٚ پیوٚو ونُن، نہ، ہرگز نہٕ، یہِ کٔرۍزیو نہٕ۔ یہِ پُشراوو أسۍ خۄدایَس پٮ۪ٹھ سورُے، ہے خۄداے، یِمن پٮ۪ٹھ کٔرۍزِ رحم۔ میانہِ وننُک مطلب چھُ، مےٚ ووٚن، خۄدایا، یِمن پٮ۪ٹھ کر رحم۔ میانہِ وننُک مطلب چھُ، تُہۍ ٲسِو سمجھان، بہٕ ہٮ۪کہٕ ؤنِتھ، کوٗتاہ تکلیف دہ دور اوس۔ اکثر چھُ یہِ سپدان، ییٚلہِ زن أسۍ چھُ یہِ معلوٗم زِ لوٗکھ چھِ آسان اَسہِ مُتعلق اَپُز وَنان، تِہِنٛدِ اَپزُک اثر چھُ لوٗکن پٮ۪ٹھ پٮ۪وان۔ تہٕ أسۍ مُتعلق چھِنہٕ أسۍ کِہیٖنۍ ہٮ۪کان کٔرِتھ۔ بہٕ ہٮ۪کہٕ ٹی وی پروگرامس منٛز سورُے یہِ ؤنِتھ، مگر اَمہِ سۭتۍ کیٛاہ سپدِ حٲصِل؟ عیسیٰ ہن کوٚر نہٕ زانٛہہ تہِ کوٗشِش زِ سُہ کرِ پنُن بچاو، نہ کوٚرُن بدلہٕ ہٮ۪نٕچ کوٗشِش۔ تہٕ ساروی کھۄتہٕ اہم کتھ چھِ زِ لوٗکھ چھِ یژھان خطاب پرٛاوُن تہٕ پھل پرٛاوُن۔ تۄہہِ پزِ سٮ۪ٹھٕے ہٮ۪س روزُن ییٚمہِ ساتہٕ تُہۍ کانٛہہ کتھ بوٗزِتھ بھروسہٕ چھِو کران۔ اَوٕ کِنۍ۔ اَوٕ کِنۍ پیٚیہِ مےٚ خۄدایَس پٮ۪ٹھ بھروسہٕ کرُن۔ یُس زن انصاف سپدِ، اہم کتھ چھِ یہِ زِ تہٕ سٲنۍ سپزِ پرپجٲیی، تِکیازِ لوٗکن چھِ بٔڑۍ بٔڑۍ زیادٕ شوق۔ لوٗکو ہیوٚت وَنُن، "أسۍ وٕچھو پاگل زنان کیٛاہ سا کرِ۔" تَمہِ پتہٕ آیہِ خۄداے سٕنٛدِ لول تہٕ رحم کِنۍ زیادٕ زیادٕ لوٗکھ۔ اَتھ کُن آیہِ لوٗکھ تہٕ اَتھ چرچس بڑے کٲم خدمت کرنٕچ۔ ییٚلہِ تہِ اَسہِ کانٛہہ تنگ کرنٕچ کوٗشِش آیہِ کرنہٕ، تہٕ تَمہِ ساتہٕ سپٕز سٲنِس گِرجس تہٕ سٲنۍ زیادٕ زیادٕ پرپجٲیی۔ تہٕ چرچ اوس دۄہ کھۄتہٕ دۄہ بڑان۔ تہٕ ییٚلہِ تۄہہِ کانٛہہ تنگ چھُ کران، تُہۍ چھِو بڑان۔ مگر اَمیُک مطلب گوٚو نہٕ أسۍ چھِنہٕ تکلیف محسوٗس کران، یہِ لوٗکھ چھِ دِوان۔ تُہۍ چھِو بوزان؟ پول، سُہ اوس زانان زِ 2 کورنتھیوسس منٛز یِمن تکلیفن ہُنٛد ذِکر چھُ آمُت کرنہٕ، سُہ ہیٚکہِ ہے تِمو تکلیفو نِش بٔچِتھ، ییٚلہِ زن سُہ شہر ترٛاوِ ہے۔ اَمہِ تکلیف نِش ہٮ۪کہٕ ہا بہٕ تہِ بٔچِتھ۔ مےٚ تہِ سونٛچیو زِ بہٕ ترٛاوٕ یہِ شہر تہٕ گژھٕ بیٚیِس کُنہِ شہرس منٛز۔ مےٚ ووٚن دیوس، مےٚ چھُنہٕ یہِ شہر پسنٛد۔ اَسہِ پَزِ دوٚیمِس شہرس منٛز گژھُن، ییٚتہِ زن لوٗکھ کم کانٛہہ سمجھ آسہِ۔ مےٚ اوس سٮ۪ٹھاہ غوسہٕ۔ دیوَن ووٚن، "فرق کَرٕنۍ ترٛاو۔" مےٚ ووٚن، "اخبارَس منٛز ما چھُ چون فوٹو؟" تٔمۍ ووٚن مےٚ، "ژٕ چھَکھ میٛٲنۍ خانٛدارِنۍ۔" مےٚ لوٚگ سٮ۪ٹھاہ خراب۔ مےٚ ووٚن تَس کُن، "مگر تِم ما چھِ ژےٚ مُتعلق کَتھ کَران؟" مےٚ اوس اکھ شرارت، مگر تیوٗت اوسُم نہٕ، یوٗت گۄڈٕ اوسُم۔ بیٚیہِ لٹہِ تہِ کھوٚت مےٚ شرارت، مگر تیوٗت نہٕ، یوٗتاہ گۄڈٕ اوسُم۔ مےٚ سوٗنٛچ، بہٕ چھَس پنُن پان تھٔکراوان، لوٗکھ بَرَن مےٚ لول یا کَرَن بَروسہٕ، نَتہٕ کَرَن نہٕ بَروسہٕ۔ ژٕ سونٛچ پانَس مُتعلق، بہٕ چھَس رِٹایَر گژھن واجیٚنۍ۔ آمیٖن۔ میٛانہِ کِنۍ ٲسٕس بہٕ تَتھ مقامَس منٛز، ییٚتٮ۪تھ پول اوس ووتمُت۔ ییٚلہِ زن تٔمۍ چھٔکرَس ووٚن، "میٲنِس جسمس پٮ۪ٹھ مسیح سٕنٛدِ زخمٕکۍ نِشان وٕچھِو، برٛونٛہہ کُن ہیٚکہِ نہٕ مےٚ کانٛہہ تہِ پریشان کٔرِتھ، تِکیٛازِ بہٕ چھُس نہٕ یِمن کتھن سنان۔ بہٕ چھَس پنُن مقصد زانان۔ اگر تُہۍ تہِ پنُن مقصد چھِو زانان، اگر تُہۍ تہِ پنُن مقصد زانان چھِو خۄدایَس تہٕ تُہنٛدٮ۪ن تعلقاتن مُتعلق، تہٕ بیٚیہِ چھِو پٔزۍ، تہٕ تۄہہِ چھُو نہٕ تۄہہِ سونٛچُن لوٗکھ کیٛاہ سنا چھِ اَسہِ مُتعلق سونٛچان تہٕ کیٛاہ چھِ تِم وَنان، تِکیٛازِ فٲصلٕکۍ دۄہ آسَن نہٕ تِم تۄہہِ روٗبروٗ کینٛہہ۔ تَمہِ ساتہٕ آسہِ صرف خۄدا تۄہہِ سۭتۍ تہٕ سُہ آسہِ تۄہہِ سوال کران۔" آمیٖن۔ وۄنۍ بوٗزِو تُہۍ مےٚ کُن بیٚیہِ۔ ییٚلہِ أسۍ تَتھ جایہِ بیٚیہِ سٕنٛدِ خٲطرٕ رُکان چھِ، ییٚتٮ۪تھ نہٕ رُکُن گژھِ، تیٚلہِ چھُ اَسہِ تکلیٖف سپدان۔ تۄہہِ بوٗزوٕ، اَسہِ چھُ تکلیٖف تیٚلہِ سپدان، ییٚلہِ أسۍ تِمن لوٗکن خٲطرٕ رُکان چھِ، ییٚتٮ۪تھ نہٕ اَسہِ رُکُن پَزِ۔ پول رُکیو تَتٮ۪تھ تِمن لوٗکن خٲطرٕ، یِمن زن تسُنٛد پٲغامُک ضروٗرت اوس۔ تِم ہٮ۪کہٕ ہن نہٕ تتہِ نیٖرِتھ تہٕ تکلیٖف نِش بٔچِتھ، مگر تِمو کوٚر تکلیٖف برداشت زِ تتہِ زیوِ کینٛہہ۔ میٲنۍ کتھ تھٲیِو یاد، کٲنٛسہِ ہٕنٛز پٲدٲیش باپتھ چھُ بیٚیِس کٲنٛسہِ تکلیٖف پٮ۪وان تُلُن۔ میانہِ برٛونٛہہ اوس واریاہ تہِ زنانو، یِمو میٲنہِ کھۄتہٕ سٮ۪ٹھاہ تکلیٖف تُل واریاہو جاین۔ مےٚ برٛونٛہہ آسہٕ واریاہ تہِ زنان، یِمو زن میانہِ کھۄتہٕ سٮ۪ٹھاہ برٛونٛہہ خدمت خلق آسنہٕ خٲطرٕ، تِمو کٔر میٲنۍ کٲم سٮ۪ٹھاہ آسان۔ مگر ییٚلہِ مےٚ گۄڈٕ گۄڈٕ کٲم کرٕنۍ شروٗع کٔر تہٕ واریاہ مرد ٲسۍ چرچہِ منٛز نٮ۪بر نیران، کیٛازِکہِ تِمن اوس باسان، وۄنۍ یی خوتوٗن یۄس بولہِ خۄدایَس مُتعلق۔ وۄنۍ وٕچھِو، یہِ اوس پٔزۍ پٲٹھۍ مُشکِل کٲم، ژٕ ہٮ۪کَکھ نہٕ یہِ کٔرِتھ۔ کیٛازِکہِ مےٚ ووٚن تِمن، بہٕ چھَس کران۔ تُہۍ چھِو شاید یہِ سونٛچان زِ ییٚلہِ خۄداے بہٕ بُلونَس، تَس اوس نہٕ معلوٗم زِ میون جسم کیُتھ اوس۔ میون وننُک مطلب چھُ یہِ زِ بہٕ ہٮ۪کہٕ نہٕ خۄدایَس ورٲے ییٖتٮ۪ن ؤرِین یہِ کٲم کٔرِتھ۔ آمیٖن۔ بہٕ وَنہٕ یہِ زِ مےٚ چھُ پیوٚمُت سٮ۪ٹھاہ کینٛہہ برداشت کَرُن، مےٚ چھُ اَمہِ باپتھ پیوٚمُت قۭمَتھ تہِ چُکاوُن۔ اَمہِ باپتھ زِ تُہۍ ؤتھِو تھوٚد تہٕ تُہۍ بٔنِو اَتھ قٲبِل، تُہۍ ؤنِو خۄداے سُنٛد پٲغام۔ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ دیوَن کٔر سٲنِس مُلکَس مُتعلق کَتھ زِ یۄس آزٲدی ٲس حٲصِل چھِ سَپٕزمٕژ، تَمہِ باپتھ چھِ سانٮ۪ن زِٹھٮ۪ن پتھ کالہِ سٮ۪ٹھاہ قۄربٲنی پیٚمٕژ دِنۍ۔ یِتھ پٲٹھۍ یُس قۭمَتھ سانٮ۪و زِٹھٮ۪و چھُ دیُتمُت، سۄ قۭمَتھ چُکاونہٕ خٲطرٕ اگر خۄداے اَسہِ وَنہِ، تہٕ اَسہِ پَزِ اَمہِ خٲطرٕ تیار روزُن، چاہے سُہ اَسہِ سانہِ خٲطرٕ مُنٲسِب آسہِ یا آسہِ نہٕ مُنٲسِب سانہِ خٲطرٕ، اَسہِ پَزِ سۄ قۄربٲنی دِنۍ، چاہے اَسہِ خٲطرٕ آسہِ سُہ مُنٲسِب یا آسہِ نہٕ۔ جویِس بیٚنہِ، بہٕ چھُس یژھان زِ ژٕ کَرَکھ میٛانہِ خٲطرٕ دُعا، یُتھ زَن مےٚ یہِ بیٚیہِ، تِکیٛازِ میٛٲنِس دفترَس منٛز چھُ مےٚ یوت بھروسہٕ۔ مےٚ ووٚن تَس، بہٕ چھَس یژھان ژےٚ تھپیر کَڑٕنۍ۔ اگر چٲنِس دفترَس منٛز ژےٚ یوت بھروسہٕ چھُے، اگر چون یہِ وَنُن صحیح چھُ، تیٚلہِ چھُ چانہِ خٲطرٕ اَمیُک اَکُے وجہ۔ تہٕ سُہ گوٚو چون آرام۔ تِکیٛازِ ژےٚ چھُے تکلیف سپدان، گوٚو تِتھ پٲٹھۍ چھُکھ ژٕ نوکری ترٛاونہٕ خٲطرٕ تیار۔ چاہے لوٗکھ ٲسۍتن انہِ گٔٹِس منٛز، تِم روٗزۍتن مٔرۍتن۔ ؤلِو، بہٕ چھَس جان پرٛچار کران۔ تُہۍ چھِو سونٛچان زِ تُہۍ چھِو پٔزۍ دُعا کرن واجٮ۪ن مجلس منٛز روزُن، تِم چھِنہٕ تۄہہِ تسلیٖم کران۔ اَوٕ کِنۍ چھُے ژےٚ شرارت کھسان، تَوٕ کِنۍ چھُکھ ژٕ وَنان، "بہٕ ترٛاوٕ یہِ نوکری، یہِ بیوقوٗفی مہٕ کر۔" تیٚلہِ کوٚت گژھکھ؟ یوٚتَتھ گژھکھ، توٚت گژھکھ شرارتس منٛز۔ اَمہِ سۭتۍ سپدِ نہٕ کِہیٖنۍ تہِ حٲصِل۔ وُٹھن گژھِ یہِ دٔپۍ زِ زِ ترٛوٚپ دیُن۔ پُرسکوٗن روز تہٕ خۄدایس مٔنٛگِو زِ تُہۍ کٔرِو ترقی۔ تہٕ ییٚلہِ نہٕ سُہ تۄہہِ ترقی دِیہِ، تہٕ تیٚلہِ گژھِ ترقی ہٕنٛز وۄمید ترٛاوٕنۍ۔ آمیٖن۔ خۄدایَن اوس پالس ووٚنمُت زِ تس کوٗتاہ تکلیف پیٚیہِ گۄڈٕ برداشت کرُن، تہٕ اَمہِ پتہٕ تہِ ہیوٚت نہٕ پالن پوٚت۔ 2 تِموتھیَس منٛز چھُ وننہٕ آمُت، اَسہِ پزِ ناانصاف برداشت کرنہٕ خٲطرٕ تیار روزُن، تہٕ برداشت کرنہٕ وِزِ پزِ اَسہِ رحم دِل، خطا معاف کرن وول تہٕ صٲبِر بنُن۔ تِموتھی 3:12 مُطٲبِق، یِم زن خۄداے سٕنٛزِ وتہِ پٮ۪ٹھ ڈٔٹِتھ چھِ روزُن یژھان، تِم سٲری یِن ستاونہٕ۔ فقط امہِ خٲطرٕ زِ تۄہہِ چھُو کینٛہہ صحیح کرنُک فٲصلہٕ کوٚرمُت۔ آمیٖن۔ یِمن لوٗکن تُہۍ لول چھِو ورتاوان، تِم کرن تُہنٛز مُخالفت۔ کۭژاہ لٹہِ کرن تِم تُہنٛز مُخالفت؟ یہِ تہِ سمجھِو نہٕ زِ تِم کیٛازِ چھِ تۄہہِ ناراض۔ شیطان ہیٚکہِ نہٕ تۄہہِ تکلیف واتنٲوِتھ، اگر نہٕ تس شخصس تۄہہِ برونٛہہ کنہِ کانٛہہ وُکت چھِ۔ شیطانس پٮ۪ٹھ غصہٕ کرُن ترٛٲیِو، یُس تہِ کانٛہہ شخص تۄہہِ سۭتۍ لول آسہِ ورتاوُن یژھان، تس شخصس منٛز چھُ شیطان کانٛہہ کمزوری ژھانڈنٕچ کوٗشش کران، یُتھ زن تس دِ شیطان پنٕنۍ کٲم کرِ، زِ شیطان چھُ تس انسانس استعمال کران۔ سٲنۍ لڑٲے چھنہٕ یتھ میٚژِ مٲرِس سۭتۍ، بلکہِ برونٛہہ پٔکِتھ بیوقوٗفی سۭتۍ، شیطانس سۭتۍ، طاقتس سۭتۍ مُقابلہٕ کرُن۔ آمیٖن۔ تۄہہِ منٛز کۭتیاہن چھِ پتہ، ییٚمِس سۭتۍ تۄہہِ خانٛدر آسِوٕ کوٚرمُت، تس منٛز کۭژاہ کمزوری آسان، یِمو سۭتۍ تۄہہِ پریشٲنی ہٮ۪کن سپدِتھ؟ شیطان کرِ أمِسٕے اَتھِ پنٕنۍ کٲم کرنٕچ کوٗشش کرنٕچ، یُتھ زن تۄہہِ تس سۭتۍ نفرت گژھِ۔ پٔکِو وۄنۍ۔ سُہ کرِ تِژھ کامہِ ؤری وادن، یِم تٔمۍ تِژھ کامہِ آسن نہٕ زانٛہہ تہِ کٔرمٕژ۔ تُہۍ ؤنِو، "خۄداے، وۄنۍ نہٕ دُبارٕ، وۄنۍ نہٕ، بہٕ چھَس پوٚز وَنان۔" پٔزۍ پٲٹھۍ چھَس بہٕ پوٚز وَنان۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔